اول گول، تس رٹہِ مول، دِیس چوب، یُس نہٕ بوزِ میانہِ خبرٕ۔ یہِ مےٚ باسہِ، تی چھُ پوٚز آسان، نہ وَن ہورُک، نہ وَن یورُک، بہٕ وَنہٕ آز سورُے یی مےٚ باسہِ۔ درجہ حرارتن لوٚب نرمی زیادٕ، باسان چھُم شیٖن ما پیٚیہِ بیٚیہِ۔ رحیٖم کاکنہِ نۄشہِ لوٚگ گرِ ہیٖٹر، کٔرِم جوٗنٮ۪ن آو گیٖزرس شاٹ۔ محکمہ موسمیات چھِ یتھ کتھِ پٮ۪ٹھ اتفاق گوٚمُت کران تہٕ بیٚیہِ اعلان گوٚمُت کران زِ یتھ گرس منٛز بٕڈٕ آسن، تِمن پزِ تِمن اندر کُنُے آز خدمت کرُن، نٮ۪بر نیرنہٕ نِش تِمن سخ اہتمام کرُن۔ تِکیازِ راتھ چھُ رحیٖم جوٗنہِ نۄشہِ بٹپوٗرِس اندر دب لٔگِتھ زٕ دند شدیٖد زخمی گٔمٕتۍ۔ پاور مچو لٲج پانہٕ ؤنۍ مان مان کرٕنۍ، اکھ چھس دپان، "ژٕ پھٹکھ تہٕ بہٕ روزا پھٹنے۔ ہۄتھ مچہِ وسہِ فیوٗز تہٕ میانہِ مچہِ روزیا وسنے۔" خبرٕ تفصیٖل سان۔ یِہُس چھُ چِلَے کلالن کٔشیٖرِ ہٕنٛدِس گورمنٹس سۭتۍ یہِ وعدٕ کوٚرمُت زِ یُس تہِ شُر، یُس تہِ بُزرگ گرِ نٮ۪بر نیرِ، مےٚ تام گوٚو تٔمِس آیس کریٖم یا شِشر گنٛڈ بناوُن۔ یپٲرۍ چھُ محکمے تۭرِ کوٚرمُت یہِ اعلان زِ بہٕ چھُس گورمنٹس اپیل کران زِ پاور تھٲیِو 24 گٲنٛٹہٕ، بیٚیہِ سوٗزِو لٔکٕر گرٕ پتہٕ گرٕ، تِکیازِ بُخارٮ۪ن ہُنٛد، روٗم ہیٖٹرن ہُنٛد، اے سی ین ہُنٛد زیادٕ کھۄتہٕ زیادٕ ضروٗرت پیٚیہِ یتھ چِلَے کلانس منٛز خلقن۔ نتہٕ نیرن یِہوٚے چِلَے کلان بُزرگن، یِہوٚے چِلَے کلان نیرِ بڑٮ۪ن بڑٮ۪ن تِمن عہدہ دارن، یِم نہٕ پاور تھاوناین۔ یپٲرۍ چھُ محکمے موسمیات تہِ تیز یتھ، یہِ چھُ کالہٕ صُبحن پیشن گویین پٮ۪ٹھ پیشن گوٲہی دِوان۔ کیٛاہ پتہ شیٖن کوٗت لگہِ، کیٛاہ لگہِ، زانن پروردگارے بہتر، مگر پرٛٮ۪تھ کانٛہہ تھاوِ پننہِ جایہِ پنُن پنُن انتظام، گریلو انتظام کٔرِتھ۔ یپٲرۍ چھُ بیٛاکھ اکھ چِلَے کلانن گورمنٹس اپیل تھٲومٕژ گۄڈٕنیتھٕے کٔرِتھ زِ ٹرانسفارمرن ہٕنٛدۍ فیٖز لٲگِو زیٖٹھۍ، بیٚیہِ لٲگِو دٔرۍ۔ بیٚیہِ چھِنکھ بیٛاکھ اکھ اپیل کٔرمٕژ، گرٕ پتہٕ گرٕ اگر چلوٕ، مِشیٖن اکھ اکھ سوٗزِو، یُس پتہٕ وتن ہُنٛد شیٖن سایڈن تُلِتھ تِمن آمد رفت بحال کرِ۔ ونُن اوسُم واریاہ، وقت چھُم کم۔ خبرٕ چھُ پانس تام، یہِ سمیم تہِ ونہٕ ہا۔ مےٚ کیٛاہ؟ نہ اوسُم ہورُک ونُن، نہ اوسُم یورُک ونُن۔ مےٚ اوس سورُے تہِ ونُن، یہِ مےٚ خۄش لگہِ ہا۔ مگر وقت چھُم نہٕ دِوان تقاضہٕ زیادٕ کتھٕ کرنس۔ تُہۍ تہِ ؤٹِو پنٕنۍ یِم دند، بہٕ تہِ وٹہٕ پنُن دند۔ بِہِو تُہۍ تہِ خۄدایس حوالہٕ تہٕ بہٕ تہِ نیرہو خۄدایس حوالہٕ۔ یی وقت پگہٕچ خبرِ سان۔ تُہۍ تھٲیزیو چینل سبسکرایب کٔرِتھ، بیٚیہِ ونہو خبر، کینٛہہ چھُنہٕ پرواے۔ ہتے تھایی، وۄنۍ کیٛاہ نیرِ ییٚتہِ خبر بوزنہٕ منٛز؟ یتھ تہِ گژھُن اوس، تتھ تہِ گوٚو۔ ژےٚ ٲسٕے مےٚ یُہُس ہردے تھٲومٕژ پیشن گوٲہی دِتھ، یہِ زن زِ ژےٚ اوسُے مےٚ بانٛد بانٛد تھوٚمُت ؤنِتھ، یہِ نَے چِلَے کلانس یُہُس نٮ۪بر نیرکھ، یہِ نَے چِلَے کلانس نٮ۪بر نیرکھ۔ ادٕ با کیُتھ؟ ژےٚ گوٚژھُے أنٛدرٕ کنہِ لگُن۔ ژےٚ چھُے آسان أنٛدرٕ کنہِ زن رتھ ژٹان چھُے پروردگار۔ ہنٛگ تہٕ منٛگس پٮ۪ٹھ ٲسٕکھ وُژھ سٮ۪نٛگہِ پٮ۪ٹھٕے یوٚتس تام زنٛگہٕ زٕ گٔیے بِہِتھ۔ کر تہٕ وۄنۍ آرام، وٕچھ تہٕ وۄنۍ دۄہ رات خبرٕ، بیٚیہِ وٕچھ تہٕ ٹیلی وِجنس پٮ۪ٹھ ٹیلی وِجن۔ اہنہِ سوجی، وۄنۍ کتہِ ٲسٕم پَے مےٚ گژھِ یہِ حالات؟ بہٕ نَے نیرٕ ہا تیٚلہِ أنٛدرٕ کَنی نٮ۪بر۔ ہانہِ لگہِ ژایَکھ مے خبرٕ کِنہٕ ژایَکھ مےٚ جوشہٕ دار نارٕ دار کتھٕ وننہِ تہٕ مےٚ تُلٮ۪کھ سیٖنس وارٕ دم تہٕ وارٕ نار۔ اہنہِ پٔزِس پٮ۪ٹھے وۄتھی، پٔزِس پٮ۪ٹھ وۄتھی۔ وۄنۍ کیٛاہ گژھِ ییٚمہِ کارا کُلی سۭتۍ؟ ژٕ زن دِکھ وۄنۍ ٹوپہِ پٮ۪ٹھ ٹوٗپۍ، وۄنۍ چھے ہیشی کتھا۔ وۄنۍ مےٚ ناے چھُ ژےٚ پٮ۪ٹھ بھروسہٕ، ژےٚ آسہِ جان بوٗچھ کر کوٚرمُت۔ بیٚہہ تہٕ وۄنۍ آرامس، یوٗت تیوٗت چلی بیٚہہ تہٕ آرامس۔ کانٛگڑِ ژور پانٛژھ رٹھ، یپٲرۍ تھاو بٕلَوَر جورا، یپٲرۍ کر حمامُک کرناوُکھ اہتمام نہ۔ ہے، ژےٚ کیٛاہ؟ ژےٚ پانس اندر کُنُے چھُکھ، یِمن کیٛازِ لگن نہٕ شِشر گنٛٹ نٮ۪برٕ کنہِ کٲم کران کران؟ پتہٕ بیٚہکھ آرام سان، وۄنۍ دِکھ وۄنۍ ریٚتھ جورا تٔتھۍ منٛز۔ ژےٚ اوسُے امہِ کُے، ژےٚ چھُے بیٚیہِ عادتھٕے یتھ بیٚہنس۔ وۄنۍ ٲس مےٚ یہِ مۄکھٕ أنمٕژ سۭتۍ، سۄ روٗز نٮ۪بر کنے۔ دپان بہٕ چھس منٛدچھان أمِس، یہِ ٲس مےٚ ماجہِ یَس۔